السلام علیکم دوستو، امید چھِ سٲری آسن ٹھیٖک پٲٹھۍ، اصل پٲٹھۍ۔ دوستو، تۄہہِ آسِوٕ پتہٕ سرینگر گنڈبل بٹوارہ ایریاہس منٛز آیو اکھ انسیڈنٹ پیش اور سُہ گژھِ نہٕ کشمیر کٮ۪ن لُکن زٕہٕنۍ تہِ مٔشِتھ سُہ انسیڈنٹ۔ دوستو، آز چھُ سٔتِم دۄہ اور سٔرٕچ آپریشن چھُ جٲری، وُنہِ تہِ آیہِ نہٕ ترٛیٚیو منٛز کٲنٛسہِ ہٕنٛز ڈیڈ باڈی لبنہٕ۔ تۄہہِ برونٛہہ کرن بہٕ ویڈیو کلپ اکھ پلے، لیکن دوستو، یہِ ویڈیو کلپ چھُ واریاہ لۄکٕٹ اور یہِ ویڈیو کلپ چھُ واریاہ زیادٕ اِموشنل۔ ییٚلہِ تُہۍ یہِ ویڈیو کلپ وٕچھِو، تۄہہِ تہِ گژھِو یہِ ویڈیو وٕچھِتھ واریاہ زیادٕ اِموشنل۔ تۄہہِ برونٛہہ کرن بہٕ یہِ ویڈیو کلپ پلے۔ ویڈیو پلے کرنہٕ برونٛٹھ اگر چینلہِ پٮ۪ٹھ نٔے چھِو، مےٚ چینل تھٲیزیو ضروٗر سبسکرایب کٔرِتھ۔ چلو دوستو، وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو۔ وۄنۍ چھُس بہٕ یُتُے دُعا کران، سٲری کران دُعا تٔمِس خٲطرٕ، بہٕ تہِ کَرٕ۔ یہِ دوس یُس مےٚ فرحان چھُ، یہِ نیرِ جلدی، کیونکہ یہِ ہیٚکہِ نہٕ مےٚ سۭتۍ وۄنۍ گِنٛدِتھ کینٛہہ۔ أمۍ سُنٛد بُتھ تہِ وٕچھِ نا بہٕ، توتہِ گژھِ سہارا۔ اگرے مےٚ جہاز آسہِ ہا، کینٛہہ آسہِ ہا بوٚڑ چیٖز، بہٕ کَڑٕ ہا تَمی سۭتۍ پَنُن دوس، مگر مےٚ چھِی نہٕ۔ فرحان اوس مےٚ واریاہ اَصٕل دوس۔ مےٚ اوس نا گژھان، مےٚ ٲس کُنہِ ساتہٕ چھُٹی آسان، سُہ اوس سکوٗل گژھان، پَتہٕ چھُ مےٚ تٔمۍ سُنٛد پھیران۔ ییٚلہِ سُہ تَمہِ دۄہ گوٚو سکوٗل، اَتہِ پھُٹ نایے، وَنان، "فرحانہ وَلہ گِنٛدو، فرحانہ وَلہ گِنٛدو۔" مگر وۄنۍ کٔمِس وَنہٕ بہٕ وَلہ گِنٛدو؟ سُہ اوس مےٚ اَکُے دوس اَصٕل۔ دُعا کوٚر تۄہہِ آز؟ اَہَن حظ، ووٚنمُت یہِ خۄداے، یُس مےٚ دوس چھُ، سُہ نیرِ جلدی، جلدی نیرِ سُہ۔ دوستو، وٕچھ تۄہہِ یہِ ویڈیو کلپ، یہِ ویڈیو کلپ ٲس واریاہ لۄکٕٹ، لیکن اَتھ ویڈیو کلپہِ منٛز ٲس سانہِ خٲطرٕ واریاہ بٔڑ نصیحت۔ دوستو، سٲری کٔرۍزیو اللہ تعالیٰ ہَس کُن دُعا، یِم ڈیڈ باڈی ترٛےٚ گژھن جلدی کھسنہِ۔ أزیُک ویڈیو اوس یُتُے، مِلو کُنہِ نٔیِس ویڈیوَس منٛز، توٚتام تھٲیزیو پَنُن خیال۔ خدا حافظ۔